ہتے ژٕ گٔیکھے نوٚش ٲسٕنۍ، دۄہس راتس چھکھ یِتھے کٔنۍ آسان فضوٗل بِہِتھ۔ نوٚشُن نَے چھُنہٕ سجان یِتھ کٔنۍ فضوٗل بِہُن۔ نیرِ کرِ کینٛژھا کٲمہ کارا۔ ہتہٕ حظ مٔمی جی، بہٕ تہِ نہ حظ چھَس نہٕ یژھان یِتھ کٔنۍ بیکار روزٕنۍ کِہیٖنۍ۔ وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ میون فون حظ چھُ ایٚکچُؤلی چارجَس لٲگِتھ، تَمہِ موٗجوٗب چھَس بہٕ یِتھَے کٔنۍ بیکار بِہِتھ۔ وٕچھ تو یہِ کیٛاہ لٔج وۄنۍ اورٕ وَننہِ۔ ہَتو میٛانہِ نیٚچوِ، ژےٚ میلے ہا یِہوٚے پوٗرٕ کشمیٖرَس منٛز؟ أمِس وَرٲے میلے ہا نہٕ ژےٚ کٕہٕنۍ کوٗر؟ ژٕ تہِ چھُکھ یِہوٚے تاوَن زَدَے۔ ہَتے تُہۍ کَتھ لاجِو ییٚتہِ لڑایہِ کَرنہِ بٔلۍ ہنٛگہٕ منٛگَس منٛز؟ کٔرِو ژھۄپہٕ نَتَے۔ ہَتو ژھۄپہٕ کیٛازِ کٔرٕتھ؟ مطلب، اَمہِ پَتہٕ کیٛاہ وَنَکھ؟ ژٕ چھُکھ نہ وَنان کیٛاہ تام نَتہٕ کَرو بہٕ، کیٛاہ کَرَکھ ژٕ؟ ہَتے مےٚ نَے ووٚن نہٕ کِہیٖنۍ، مےٚ ووٚن وۄنۍ یُتُے، ژھۄپہٕ کٔرِو، نَتَے گٔژھی ژےٚ بٔلۍ ڈارلِنٛگ، کَلَس ہے کٔری دود۔ ہے خۄداے، ییٚمہِ ساتہٕ بہٕ نۄش ٲسٕس، تَمہِ ساتہٕ ٲس نہٕ مےٚ ہَش اَصٕل۔ تہٕ وۄنۍ چھَس بہٕ ہَش، وۄنۍ چھَم نہٕ یہِ نۄش اَصٕل، یہِ ماژٕ کرٛٲج۔ مٔمی، اَمیُک مطلب گوٚو کٔمی چھِ تیٚلہِ ژیٚیہِ منٛز کیٛاہ تام۔ ہَتے کَرِ ژھۄپہٕ، اگر ژےٚ وۄنۍ لڑٲے لاجِتھ نہٕ مےٚ سۭتۍ کَرنہِ، یہِ لڑٲے کَرٕنۍ پیٚیی ژےٚ واریاہ درٛوٚج۔ ہَتے موجی دِژ درٛوٚجی گژھنہٕ۔ ویسے تہِ بہٕ چھَس نہٕ سستہٕ کانٛہہ چیٖزٕے اَنان، وۄنۍ کیٛاہ نِمہٕ بہٕ یہِ چٲنۍ یہِ لڑٲے سستَس منٛز؟